دوٚپمَس، "ژےٚ چھا پَے یہِ کیٛاہ اوس وَنان؟" دوٚپمَس، "کیٛاہ؟" دوٚپمَس، "یہِ اوس وَنان، بہٕ دِمَے ژےٚ لَچھ رۄپیہِ، میٛٲنِس فادرَس کَر پویزن اِنجَکشَن۔" سیٖریَسلی، I swear. أمِس کٔر سُہ پویزن اِنجَکشَن۔ معاملہٕ کیٛاہ اوس گوٚمُت؟ أمِس ٲس نہٕ فادرَس پَتہ، مطلب، یوٗت ہے نیٚچوٗ گِریو مےٚ ڈرٛگ سۭتۍ، مگر یوٗت کِتھ پٲٹھۍ گِرِ؟ أمۍ نفرَن کیٛاہ اوس، أمِس اَکھ ATM أمِس نِمُت ژوٗرِ۔ ATMُک پاس وٲرڈ اوس أمِس پَتہ لوٚگمُت۔ وہ بھی بول رہے تھے، اس نے درسگاہ کو وہ واقعہ سنایا آپ کو۔ تیُتھُے چھُ اَکھ واقعہ اَسہِ سۭتۍ تہِ پیش آمُت ییٚتہِ۔ اَسہِ روٚٹ اَکہِ دۄہ سوپرُک اَکھ نفر اَکھ، ڈرٛگ ہٮ۪تھ، ٹھیٖک ٹھاک اوس تٔمِس برٛاوُن شُگر سۭتۍ۔ سُہ اوس کٕنان تہِ تہٕ چٮ۪وان تہِ۔ پَتہٕ ییٚلہِ اَسہِ سُہ روٚٹ تہٕ پَتہٕ نیوٗ سُہ رِمانٛڈَن نِش جج صٲبَس نِش۔ تِمَن تہِ جج صٲب پرٛژھان، "تُہۍ مہٕ أنِو اَپٕز پٮ۪ٹھ رٔٹِتھ۔ پٔزی ٲسوا کٕنان وٕنان ٲسوا کِنہٕ یِتھَے پٲٹھۍ أنِو روٚستُے تیٚلہِ؟" دوٚپُس، "نہ حظ، بہٕ حظ چھُس کٕنان، تَمہِ منٛز چھُ تھوڑا پرٛافِٹ گژھان جَنریٹ، سُہ چھُس پَتہٕ پانَس خٲطرٕ یوٗز کَران۔" پَتہٕ ووٚن اَسہِ، "ژےٚ کَر پٮ۪ٹھ لوٚگُے یہِ عادت؟ یہِ کَر پٮ۪ٹھ لوٚگُتھ کَرُن؟" بہٕ اوسُس 12تھَس پَران تہٕ مےٚ چھُ فادر J&K بینکَس منٛز مُلٲزِم۔ تہٕ بہٕ اوسُس پَتہٕ تٔمۍ سٕے چَنٛدٕ منٛز کَڑان رۄپیَس 500-600، کَران اوسُس بہٕ دۄہَس اوس مےٚ رۄپیَس 500-600 لَگان۔ دوٚپمَس، پَتہٕ یُتھُے سُہ ڈیوٗٹی درٛاو، یہِ تہِ مۄکلیو 2016ہُک معاملہٕ، پونٛسہٕ ٲسۍ نہٕ، پَتہٕ لوٚگ مےٚ کٕنُن، اَمہِ منٛز اوس گژھان پرٛافِٹ جَنریٹ، سُہ اوسُس بہٕ کَران پَتہٕ یوٗز پانَس خٲطرٕ۔ پَتہٕ ووٚن اَسہِ، "ژےٚ کوٗتاہ آسہِ آز تام خرچومُت؟" سُہ نفر چھُ وَنان، دوٚپمَس، "ژورَن ؤرِیَن منٛز آسن مےٚ لگ بگ 4 لَچھ رۄپیہِ کٔرمٕتۍ ڈرٛگَس پٮ۪ٹھ یوٗز۔" ژورَن ؤرِیَن 4 لَچھ۔ سُہ چھےٚ لۄکٕٹ اَکھ ایٚگزامپٕل اَکھ۔ تَمہِ وَرٲے چھُ کہِ فادر اَکھ گوٚو، أکِس نفرَس گوٚو مول بٮ۪مار، کُنُے نیٚچوٗ تٔمِس۔ سُہ اوس أمیٖر نفر، ٹھیکہٕ دار، بوٚڑ بارٕ۔ أمِس ٲسۍ پونٛسہٕ وونٛسہٕ اٮ۪کاوُنٛٹَن منٛز ٹھیٖک ٹھاک، مگر اٮ۪کاوُنٛٹ ٲسۍ، ATM وغیرہ، تِم ٲسۍ پانَس سۭتۍ آسان۔ یُس یہِ نفر اوس، یہِ اوس ایڈِکٹ زبردست، حد کھۄتہٕ زیادٕ۔ مطلب، مےٚ چھِ تٔمۍ سٕنٛز عٲش وٕچھمٕژ پنٛنیو أچھو، سُہ کوٗتاہ عٲش پرست لٔڑکہٕ اوس۔ أسۍ ٲسۍ واریاہ لۄکٕٹۍ، اَسہِ اوس پَتہٕ طمع گژھان، أسۍ گژھو أمِس ہی آسٕنۍ۔ سُہ اوس تِمن دۄہن آسان 50 رۄپیَن ہٕنٛدۍ چاکلیٹ کھٮ۪وان، ییٚلہِ أسۍ فٔسٹ سیکنڈَس ٲسۍ پَران۔ معاملہٕ کیٛاہ اوس گژھان؟ أمِس ییٚلہِ فادر بٮ۪مار گوٚو، یِمو نیوٗ یہِ ہاسپِٹل، یہِ گوٚو أمِس سۭتۍ۔ یہِ چھُ ڈاکٹر أمِس، یہِ پیشَنٹَس وَنان، دَپان چھُس، یُس یہِ لٔڑکہٕ چھُ، یہِ چھُ واریاہ اَصٕل۔ دوٚپمَس، اَہَن حظ، یہِ اوس تھوڑا ڈلیومُت وَتہِ نِش، تہٕ وۄنۍ چھُس خۄدایَن کوٚرمُت تھوڑا ہدایتٕے، آز چھُ پونٛسہٕ وونٛسہٕ دِوان مےٚ۔ دوٚپمَس، ژےٚ چھا پَے یہِ کیٛاہ اوس وَنان؟ دوٚپمَس، کیٛاہ؟ دوٚپمَس، یہِ اوس وَنان، بہٕ دِمَے ژےٚ لَچھ رۄپیہِ۔ I swear. أمِس کٔر سُہ پویزن اِنجَکشَن۔ معاملہٕ کیٛاہ اوس گوٚمُت؟ أمِس ٲس نہٕ فادرَس پَتہ، مطلب، یوٗت ہے نیٚچوٗ گِریو مےٚ ڈرٛگ سۭتۍ، مگر یوٗت کِتھ پٲٹھۍ گِرِ؟ أمۍ نفرَن کیٛاہ اوس، أمِس اَکھ ATM أمِس نِمُت ژوٗرِ۔ ATMُک پاس وٲرڈ اوس أمِس پَتہ لوٚگمُت، اَوَے اوسُس بہٕ ہۄتھ رِلیٹِڈ تہِ وَنان، پاس وٲرڈ گژھِ نہٕ سٹرانٛگ۔ أمِس اوس پاس وٲرڈ تہِ لوٚگمُت۔ أمۍ ٲسۍ اَمہِ منٛز کٔرمٕتۍ 13 لَچھ اَکہِ اٮ۪کاوُنٛٹ منٛز۔ سُہ اوس أمیٖر نفر، واریاہ زیادٕ۔ 13 لَچھ ٲسۍ أمۍ اٮ۪کاوُنٛٹ منٛز نِمٕتۍ کٔرِتھ۔ یہِ اوس یِمَے پونٛسہٕ وۄنۍ مٲلِس لاگان۔ وۄنۍ اوس یہِ دَپان، اَتھ منٛز ٲسۍ پونٛسہٕ واریاہ، مٲلِس گٔژھ نہٕ پَتہ لَگٕنۍ بہٕ کِتھ پٲٹھۍ خرچاوَکھ یِم۔ سُہ چھُ ڈاکٹرَس وَنان، ژٕ لَگاو أمِس اِنجَکشَن، ژٕ لَگاو لَچھ پویزن اِنجَکشَن لَگاوَس۔ اَتھ حدس تام چھُ اَکھ ڈرٛگ وول گِران۔ تو کوٗشِش گژھِ ہمیشہِ کَرٕنۍ کہِ، مطلب، کچھ بھی ہو جائے، زندگی میں اتار چڑھاؤ آ جائے، یِم پَنٕنۍ اصوٗل چھِ آسان، پرنسپلز آف لایف، تِمو نِش گژھِ نہٕ ہَٹُن۔ One should remain stuck to the principles of life، یِم آسان چھِ، تِم گژھِ اپلے کرٕنۍ پننہِ لایفہِ منٛز۔